السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آزٕچ ریسِپی چھِ سٲنۍ روغن جوشٕچ، تہٕ یہِ چھِ أکۍ سبسکرایبرن فرمٲیش کٔرمٕژ، تٔمۍ سٕنٛزِ فرمٲیش پٮ۪ٹھ بناوو أسۍ یہِ۔ تہٕ چلو ریسِپی کرو سٹارٹ۔ تُہۍ وٕچھزیو ویٖڈیو اینڈس تام، بیٚیہِ کٔرۍزیو چینل سبسکرایب تہِ ضروٗر۔ گۄڈٕنیتھٕے چھُ اَسہِ یہِ ماز نِمُت، یہِ چھُ اَصٕل پٲٹھۍ تھوٚمُت اَسہِ صاف کٔرِتھ، تہٕ یہِ ترٛاوو أسۍ پریشر کُکرَس أکِس منٛز۔ اَتھ منٛز ترٛاوو أسۍ آب اوٚڑ جگ تہٕ اَتھ کھالو أسۍ اَصٕل پٲٹھۍ گرٛٮ۪کھ۔ ییٚلہِ اَتھ گرٛٮ۪کھ کھسہِ اَصٕل پٲٹھۍ، تہٕ تَمہِ پَتہٕ پھِرو أسۍ یہِ أکِس چھانہِ منٛز۔ یہِ رَس ژھٕنو سورُے ترٛٲیِتھ تہٕ یہِ چھَلو أسۍ ماز بیٚیہِ تُرنہِ آب۔ تَمہِ پَتہٕ تُلو أسۍ یہِ ماز بیٚیہِ ترٛاوو أسۍ پریشر کُکرَس منٛز۔ اَتھ منٛز ترٛاوو أسۍ آب اوٚڑ جگ، یَتھ منٛز اَسہِ پاکھ اَتھ مازَس لَگہِ۔ بیٚیہِ ترٛاووس باقی مصالہٕ، یِم کھڑے مصالہٕ آسان چھِ، یِم رُہَن پھٔلۍ پانٛژھ شےٚ، بیٚیہِ سَبٕز ٲلہٕ، بٔڑ ٲلہٕ، بیٚیہِ رۄنٛگ، بیٚیہِ دالچیٖن۔ بیٚیہِ ترٛاووس لیٚدرِ چمچہٕ اَکھ، بیٚیہِ نوٗن، تہٕ دِموس سٹیٖم اَکھ زٕ، یوٚتام نہٕ یہِ ماز سیٚنہِ اَصٕل پٲٹھۍ۔ تہٕ تَمہِ پَتہٕ کَرو أسۍ چیٚک، وٕچھو ماز چھُ اَصٕل پٲٹھۍ سیٚنمُت۔ ییٚلہِ یہِ سیٚنمُت آسہِ اَصٕل پٲٹھۍ، تہٕ تَمہِ پَتہٕ پھِرو أسۍ یہِ بیٚکِس بانَس منٛز۔ مازٕے ییٚتِس پھِرو أسۍ گۄڈٕ اَتھ منٛز، رَس پھِرو نہٕ وٕنہِ کِہیٖنۍ۔ ماز پھِرو گۄڈٕ سورُے أسۍ اَتھ منٛز، تہٕ تَمہِ پَتہٕ ترٛاوو أسۍ یہِ رَس سورُے أکِس چھانہِ منٛز کٔڑِتھ، تاکہِ یِم أڈجہِ چھِ آسان، بیٚیہِ یہِ مصالہٕ چھِ آسان، سُہ روزِ پٮ۪ٹھَے چھانہِ منٛزٕے۔ تہٕ بیٚیہِ ترٛاوو أسۍ اَتھ منٛز مرژٕوانٛگَن اَکھ چمچہٕ، بیٚیہِ ترٛاووس میٖٹ مصالہ، بیٚیہِ گرم مصالہٕ اَکھ چمچہٕ، بیٚیہِ ترٛاووس دانہِ وَل پوڈَر اَکھ چمچہٕ۔ بیٚیہِ چھِ اَسہِ واریاہ ضروٗری ترٛاوُن، سُہ گوٚو یہِ گٮ۪و، گٮ۪و 2 چمچہٕ یا 3 چمچہٕ چھِ اَتھ ضروٗری ترٛاوٕنۍ۔ تَمے سۭتۍ چھِ اَتھ واریاہ ٹیسٹ تہِ اَصٕل یِوان، بیٚیہِ چھِ اَتھ واریاہ اَصٕل مُشُک تہِ یِوان تَمے سۭتۍ۔ بیٚیہِ چھِ واریاہ مَزٕدار بَنان یہِ یِتھ کٔنۍ گٮ۪و ترٛاونہٕ سۭتۍ۔ بیٚیہِ چھِ أسۍ گَنٛڈَن بَنومُت پیسٹ، تہٕ یہِ تہِ ترٛاوو أسۍ اَکھ چمچہٕ اَتھ منٛز، بَڑِ چمچہٕ سۭتۍ۔ بیٚیہِ ترٛاوو وۄنۍ تیٖلَس منٛز أسۍ زِرِ چمچہٕ اَکھ، بیٚیہِ ترٛاووس مرژٕوانٛگَن اَکھ چمچہٕ۔ لیکِن یُتھُے أسۍ مرژٕوانٛگَن گرم تیٖلَس منٛز ترٛاوو، تیُتھُے ترٛاووس أسۍ تُرُن آب یور سۭتی، کیٛازِکہِ یِم مرژٕوانٛگَن چھِ، تِم چھِ دَزان تیٚلہِ۔ تہٕ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز بیٛاکھ اَکھ چمچہٕ مرژٕوانٛگَن۔ اَمے سۭتۍ چھِ اَتھ واریاہ اَصٕل کَلَر کھَسان یَتھ روغن جوشَس۔ اَتھ چھِنہٕ پٮ۪وان پَتہٕ فُڈ کَلَر اَسہِ یوٗز کَرنٕچ ضوٚرَتھ کِہیٖنۍ تہِ نہٕ، کیٛازِکہِ فُڈ کَلَر چھِ آسان واریاہ ہارمفُل۔ تہٕ اَتھ ترٛاوو أسۍ تَوَے مرژٕوانٛگَن یِتھ کَنۍ تیٖلَس منٛز، تہٕ ییٚلہِ یِم اَصٕل پٲٹھۍ اَتھ منٛز تیٖل ہیوٚر کُن دِن، تُہۍ ہیٚکِو وٕچھِتھ یِتھ کَنۍ۔ تہٕ تَمہِ پَتہٕ ترٛاوو أسۍ یہِ سورُے پیسٹ مرژٕوانٛگنَن ہُنٛد یَتھ مازَس منٛز۔ تھاووس ڈَکَن دِتھ، یوٚتام اَتھ اَصٕل پٲٹھۍ ییٚمِچ گرٛیوی چھِ، سُہ مَٹہِ۔ ییٚلہِ اَتھ اَصٕل پٲٹھۍ یہِ رَس مَٹہِ، تَمے پَتہٕ چھُ یہِ تیار گژھان اَصٕل پٲٹھۍ۔ تُہۍ ہیٚکِو وٕچھِتھ، وٕنہِ کوٗتاہ اَصٕل بَنیومُت چھُ اَتھ، کَلَر کوٗتاہ اَصٕل چھُ اَتھ آمُت، فُڈ کَلَر وَرٲے تہِ۔ تہٕ اُمید چھِ کَران کہِ تۄہہِ آسہِ یہِ ریسِپی پَسنٛد آمٕژ۔ ویٖڈیو کٔرۍزیو لایِک، بیٚیہِ کٔرۍزیو سٲنۍ چَنَل تہِ سبسکرایب۔ واریاہ آسان چھِ یہِ بَناوٕنۍ، تُہۍ کٔرۍزیو اَکہِ پھِرِ ضروٗر ٹرٛاے۔ بیٚیہِ چھِ تۄہہِ سارنٕے سانہِ طرفہٕ رمضان مُبارک، پنٛنٮ۪ن دُعاہَن منٛز تھٲیزیو یاد۔ بیٚیہِ کٔرۍزیو سٲنۍ چَنَل تہِ سبسکرایب۔ اللہ حافظ۔